السلام علیکم۔ خٲر مقدم چھُو تُہۍ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ وانٛگنَن ہٕنٛز اَکھ خاص ریسِپی شِیر۔ اَمہِ خٲطرٕ گٔے أسۍ وارِ منٛز تہٕ أنۍ یِم وانٛگَن کٔڑِتھ۔ یِمن وانٛگنن کَروکھ أسۍ لۄکٕٹۍ لۄکٕٹۍ زَدٕ۔ یَپٲرۍ کِنۍ ٲسٕس یَتھ باٹہِ منٛز تھٲومٕژ نارٕ بٔڑ بَنٲیِتھ۔ یِم وانٛگن ترٛاووکھ أسۍ وۄنۍ أتھۍ منٛز تہٕ بُزووکھ اَصٕل پٲٹھۍ۔ یِم بُزِتھ وانٛگن چھِ سانہِ کٔشیٖرِ ہٕنٛز اَکھ پرٛٲنۍ ٹرٛیڈِشنَل ریسِپی۔ تُہۍ روٗزِو ویٖڈیوَس منٛز بٔنِتھ، بہٕ ہاوٕ تۄہہِ أسۍ کِتھ پٲٹھۍ بَناوو یہِ اَمہِ پوٚتُس۔ یِم وانٛگن آیہِ اَصٕل پٲٹھۍ بُزنہٕ۔ وانٛگن مۄکلٲے اَسہِ بُزِتھ، وۄنۍ چھَلوکھ أسۍ یِم، کَروکھ صاف۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس اَصٕل پٲٹھۍ سٕموک نیٖرِتھ، ترٛاووکھ أسۍ یِم وانٛگَن اَتھ منٛز تہٕ تَلوکھ۔ یِم وانٛگَن آیہِ اَصٕل پٲٹھۍ تَلنہٕ، وۄنۍ کَڑوکھ أسۍ یِم اَمہِ تیٖلہٕ منٛز نٮ۪بَر۔ أتھی تیٖلَس منٛز ترٛاوو أسۍ یِم گَنٛڈٕ تہٕ تَلوکھ۔ سۭتی ترٛاووس رُہن پھٔلۍ کینٛہہ۔ یِم گَنٛڈٕ آیہِ اَصٕل پٲٹھۍ تَلنہٕ۔ یَپٲرۍ کِنۍ اوس اَسہِ چَمچَس منٛز ترٛوومُت مَرژٕوانٛگَن، اَتھ منٛز اوس اَسہِ تھوڑا آب ترٛوومُت، تِکیٛازِ یِم مَرژٕوانٛگَن گژھن نہٕ اَتھ منٛز دَزٕنۍ کِہیٖنۍ تہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ، گرم مصالہٕ اَکھ چَمچہٕ، بٲدیان پوڈَر اَکھ چَمچہٕ، دالچیٖن کلمہٕ اَکھ تہِ ترٛاووس، بیٚیہِ ترٛاووس سَبٕز ٲلہٕ زٕ ژور، کَروُن مِکس۔ وۄنۍ کَرو أسۍ اَتھ منٛز نوٗن ایڈ پننہِ ٹیسٹ ایکارڈِنٛگ۔ یَپٲرۍ اوس اَسہِ یہِ ترٛانُک پیسٹ بَنٲیِتھ، یہِ تہِ کَرو أسۍ اَکھ چَمچہٕ اَتھ منٛز ایڈ۔ کَروُن مِکس۔ اَتھ کَرو أسۍ آب ایڈ تہٕ بَناووس گرٛیوی۔ اَتھ تھاوو أسۍ کینٛہَس ٹایمَس ٹھانٛڈ، ییٖتِس ٹایمَس یہِ تھوڑا موٚٹ گژھِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یِم وانٛگَن۔ یِم وانٛگَن چھِنہٕ اَسہِ آسان گۄڈَے اَتھ منٛز ترٛاوٕنۍ کِہیٖنۍ تہِ، تِکیٛازِ یِم چھِ آسان آلریڈی گۄڈٕ بُزِتھ، یِم چھِ ہٮ۪کان پھٕٹِتھ تہِ۔ وۄنۍ تھاوو أسۍ اَتھ کینٛہَس ٹایمَس ٹھانٛڈ۔ کینٛہَس ٹایمَس ٹھانٛڈ تھٲیِتھ کَرو أسۍ اَتھ منٛز سِرکہٕ اَکھ چَمچہٕ ایڈ۔ تُہۍ ہیٚکِو اَتھ منٛز تَمرِ ہُنٛد اِستعمال تہِ کٔرِتھ۔ گۄڈے چھُنہٕ اَتھ پٮ۪وان ژۄکیر ترٛاوُن کِہیٖنۍ تہِ، تِکیٛازِ یہِ چھُ پَتہٕ ٹیٚچھَر دِوان۔ تیار گٔژھِتھ ترٛاوو أسۍ اَتھ منٛز یہِ اَکھ چَمچہٕ۔ یِم وانٛگَن تہِ لٔگۍ اَصٕل پٲٹھۍ سٮ۪ننہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ پٮ۪ٹھٕ کسوٗری میتھی اَکھ چَمچہٕ، بیٚیہِ ترٛاووس پُدنہٕ اَکھ چَمچہٕ۔ أتھۍ سۭتی گٔیہِ سٲنۍ أزِچ مَزیدار بُزِتھ ژۄکہٕ وانٛگَن تیار۔ مےٚ چھِ اُمید زِ تۄہہِ اوس سون أزیُک ویٖڈیو پَسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔